پٲکِستانن چھِ عالمی برادری خبردار کٔرمٕژ کہِ بھارتی سامراج سٕنٛدِ طرفہٕ چھِ یِمن دۄہن دٔریاون ہُنٛد رُدٕ سٔہلاب اچانک پٲکِستانس کُن ترٲوِتھ زٲنِتھ مٲنِتھ اتھ مُلکس خلاف ٲبی جارحیت سپدان، تاکہِ پٲکِستان روزِ کٲشرٮ۪ن ہٕنٛدِ حمایت تہٕ وکالتہٕ نِش باز۔ مگر پٲکِستان تھایہِ کٲشرٮ۪ن ڈکھ تہٕ مدد جٲری تہٕ بھارتی جارحیتُک تہِ دِیہِ جواب۔ تُہۍ چھِو زانان کہِ ہرگاہ ؤری وادو پٮ۪ٹھٕ بھارت کُنہِ کُنہِ ساتہٕ یہِ جُرم کران اوس آمُت، مگر وۄنۍ چھُ بُزدِل نریندر مودی اتھ رُدٕ سٔہلابس پٲکِستانس خلاف بطورِ ہتھیار آزماونُک اعلان تہِ کران۔ چونکہ ییٚمہِ ؤریہِ اپریلس منٛز مودی حکومت کہِ طرفہٕ پہلگام فالس فلیگ آپریشنس پٮ۪ٹھ وۄتھن والٮ۪ن سوالن سۭتۍ آپریشن سندور چہِ ناکٲمی پتہٕ بدحواسی منٛز کوٚر بھارتن سیٚدِ سیوٚد سندھ طاس معاہدس پٮ۪ٹھ پٲکِستانس سۭتۍ کانٛہہ کتھ کرنہٕ ورٲے پانہٕ کھُنٛدِ یہِ معاہدٕ معطل، یُس زن اکھ امہِ معاہدٕ کہِ دفعہ 12 شق 3چ سنگین خلاف ورزی چھِ۔ تہٕ دوٚیِم پیوٚو پٲکِستانس زٔمیٖن، زِراعت، جایداد کیو اِنسان تہٕ چارواین ہُنٛد واریاہ نۄقصان تُلُن۔ ہرگاہ بھارتٕکِس اتھ بُزدِلانہٕ تہٕ غٲر اخلٲقی اقدامس عالمی قوانین ہٕنٛز خلاف ورزی قرار دِتھ بھارتٕچ مذمت سپدان چھِ، مگر دوٗر اندیش لُکن ہُنٛد ونُن چھُ کہِ پٲزارن ہٕنٛدِس لٔدمٕتِس بھارتس سیٚزِ وتہِ اننہٕ خٲطرٕ چھُنہٕ یُتُے کٲفی کینٛہہ، بلکہِ ہرگاہ عالمی برادری جنوٗبی ایشیاہس اندر امن تہٕ بجٲیی یژھان چھِ، تیٚلہِ چھِ بدحواس بھارتی حکومتس کاژِ رٹنہٕ خٲطرٕ عملی اقدامن ہٕنٛز ضروٗرت۔ نتہٕ چھُ پٲکِستان أمِس بُزدِل سامراجس تارکھ ہاونہٕ باپتھ تیار۔ ژٮ۪تس گژھِ آسُن کہِ پٲکِستٲنۍ فیلڈ مارشل عاصم منیرن کوٚر پٔتِمہِ لٹہِ امریکہ کِس دورس پٮ۪ٹھ بھارت خبردار کہِ ہرگاہ سُہ پٲکِستانس پٮ۪ٹھ ٲبی جارحیت نِشہِ باز آو نہٕ، تیٚلہِ یی میزائلو سۭتۍ بھارتس سُہ جواب دِنہٕ کہِ ستن پیٖرن روزٮ۪س یاد۔ اس لیے پزِ فش نریندر مودیَس یہِ زانُن، سُہ یژھان چھُ کیٛاہ۔